چھِ 500 شیٹھ پٮ۪ٹھ 3000 ویڈیو کٔرِو لٲزمی لایک شیر پیج کٔرِو فالو خٲلی 1000 رۄپیس حظ صرف حظ ویڈِنٛگ شال حظ اہن حظ شیٚتھ سون ویڈیو لایک شیر کرُن صرف 1000 رۄپیہِ خٲلی پاکستانی ڈِزاینس منٛز حظ ہیوی آرگنزا یِمن نِش آمُت وٕچھو فُل آرگنزاہس منٛز تَلہٕ حظ یِمن وَن تہٕ قۭمَتھ کیٛاہ آرجِنل قۭمَتھ 3000 پٮ۪ٹھ 3500 سون ویڈیو لایک شیر کرُن صرف 1500 خٲلی حظ پَنُن قۭمَتھ 3000 پٮ۪ٹھ 3500 سون ویڈیو لایک شیر کرُن صرف 1500 خٲلی بیٚیہِ چھِ آرجِنل مُلتانی کَنتا ؤرٕک ہینٛڈ ؤرٕک حظ ہینٛڈ ؤرٕک بِلکُل 5000 پٮ۪ٹھ 6000 تانۍ چھِ یہِ سوٗٹ حظ گژھان سون ویڈیو چھُ وٕچھُن لاسٹس تانۍ یِمن ویڈیو چھِ ییٚمہِ خٲطرٕ تۄہہِ اینڈس تام تہِ ضروٗری وٕچھُن یَتھ آسہِ بیسٹ ڈیٖل حظ یِم چھِ سُپیشل میانٮ۪ن تِمن بیٚنٮ۪ن خٲطرٕ یِمن خانٛدر حظ چھِ بِلکُل یِم چھِ سُپیشل بیٚیہِ آسان ڈِفرنٹ ڈِزاینس حظ اگر بہٕ ویٖڈیو لایک شِیر کَرَن تیٚلہِ گٔے 1000 ترٛےٚ پیٖس ساسَس ترٛےٚ اہن حظ لٲج مےٚ لایک شِیر ڈِزاین بھرپوٗر ایویلیبٕل حظ سٹاک چھِ بھرپوٗر ایویلیبٕل اہن حظ سَر وٕچھ ساسَس ترٛےٚ پیٖس ویٖڈیو کٔرِو لٲج مےٚ لایک شِیر حظ یہِ چھِ کرٛش کاٹن کِنہٕ کرٛش کاٹن حظ سپِل قۭمَتھ 2000 پٮ۪ٹھ 2500 سون ویٖڈیو لایک شِیر کَرُن صرف 1000 رۄپیہِ خٲلی حظ 1000 رۄپیہِ آرجِنل قۭمَتھ 2000 پٮ۪ٹھ 2500 سون ویٖڈیو لایک شِیر کَرُن صرف 1000 رۄپیہِ خٲلی 1000 رۄپیہِ اکھ ہَتھ 20 کاوُنٛٹ آسان سۄ چھِ گارنٹی اَتھ چھِ فُل گارنٹی اہن حظ سَر وٕچھ کیٛاہ قۭمَتھ روزِ مےٚ آرجِنل قۭمَتھ حظ 3500 پٮ۪ٹھ 4000 سون ویٖڈیو لایک شِیر کَرُن صرف 500 خٲلی 500 رۄپیہِ قلم کاری شال حظ وٕچھو أکِس کھۄتہٕ چھِ اکھ ڈِزاین حظ اہن حظ گٔے 1 ہَتھ 20 کاوُنٛٹ آسنَس گارنٹی حظ آرجِنل قۭمَتھ 4000 پٮ۪ٹھ 3500 سون ویٖڈیو لایک شِیر کَرُن صرف 2000 خٲلی 2000 رۄپیہِ حظ وٕچھو حظ یہِ چھُ سُپیشل پوٗرٕ وِوِنٛگ کٔرِتھ حظ آرجِنل ڈبل کانی حظ خٲلی قۭمَتھ روزِ یَتھ ڈِزاین گوٚو آلرٕ 2000 رۄپیہِ یہِ کیٛاہ 2000 رۄپیہِ سُپیشل ڈِزاین حظ بیٚنٮ۪ن خٲطرٕ آمُت یِمو حظ 3500 پٮ۪ٹھ 4000 سون ویٖڈیو لایک شِیر کَرُن صرف 2000 رۄپیہِ خٲلی 2000 رۄپیہِ اَتھ حظ یہِ تہِ حظ گوٚو کانی کوہنوٗر حظ سَر آرجِنل قۭمَتھ 2000 پٮ۪ٹھ 3500 سون ویٖڈیو لایک شِیر کَرُن صرف 2000 رۄپیہِ خٲلی 2000 رۄپیہِ ویٖڈیو چھِ مگر لٲزمی حظ لایک شِیر کَرُن بیٚیہِ منٛز حظ یہِ ووٚنوٕ تۄہہِ بیٚیہِ حظ یہِ سٹاک حظ یہِ چھِ کانی جاماوار کِنہٕ اَہن حظ جاماوار حظ آرجِنل قۭمَتھ 2000 پٮ۪ٹھ 3500 سون ویٖڈیو لایک شِیر کَرُن صرف 1000 رۄپیہِ خٲلی 1000 رۄپیہِ حظ اسلام علیکُم ناظریٖن آز چھِ أسۍ آمٕتۍ بیٚیہِ اَکہِ لَٹٮ۪ن ہیا فیبرِکٕس یِہُنٛد ایڈرَس چھِ کھادی مارکیٹ بانڈی پورہ آز چھِ ییٚتہِ سُپیشل حظ سیل لَگَن واجیٚنۍ یِمو چھِ واریاہ زیادٕ فرٛیش اَرایوَل حظ اوٚنمُت اَتھٕے پٮ۪ٹھ میلہِ تۄہہِ واریاہ زیادٕ ڈِسکاوُنٛٹ أسۍ اَژو اَندَر اَسہِ ییٚتہِ چھِ ییٚمیُک اونَر حظ اسلام علیکُم وعلیکُم السلام تُہۍ چھِو حظ ٹھیٖک الحمدُاللہ کیٛاہ چھِ سُپیشَل آفٲرٕس حظ آز ٲسۍ سُپیشَل آفَر برٛایڈَلَس منٛز حظ برٛایڈَلَس منٛز اہن حظ سَر یِمَن بیٚنٮ۪ن خانٛدَر چھِنہٕ حظ میانٮ۪ن تِمن خٲطرٕ سُپیشَل ڈیٖل حظ یہِ چھِ برٛایڈَل سیل حظ برٛایڈَل سیل وٕچھ کیجوَلَس منٛز تہِ چھِ آیٹَم مگر تِمن خٲطرٕ زیادٕ حظ یِمن بیٚنٮ۪ن خانٛدر چھِ وٕچھ حظ یہِ چھُ آیٹَم حظ چھِ آیٹَم کیٛاہ چھِ سُپیشَل آیٹَم حظ چھِ آرگنزاہَس پٮ۪ٹھ سِلِک آمُت حظ سَر ہینٛڈ ؤرٕک کٔرِتھ حظ بِلکُل تَلہٕ حظ یَتھ شِلوار تہِ شِلوار گوٚو پٕلینَس منٛز حظ یہِ گوٚو دُپَٹا حظ سَر بِلکُل برٛاکٮ۪ٹ آرجِنَل برٛاکٮ۪ٹ دُپَٹا حظ دُپَٹا حظ کَمہِ خاب کیمہِ خاب دُپَٹا حظ آرجِنَل برٛوکیٹَس منٛز اَتھ حظ چھِ سَر یہِ گٔے پوٹلی حظ سۭتۍ حظ سَر یہِ گوٚژھ یہِ حظ یہِ جوٗتی حظ بِلکُل سُپیشلی حظ یِمن بیٚنٮ۪ن خانٛدر چھِ تِہنٛدِ خٲطرٕ چھِ یہِ سُپیشل آیٹم حظ فور پیٖس آیٹم حظ فور پیٖس آیٹم بِلکُل حظ آرجِنل قۭمَتھ 5000 پٮ۪ٹھ 6000 سون ویٖڈیو لایک شِیر کَرُن صرف 3000 خٲلی حظ 3000 اہن حظ سَر خٲلی 3000 ویٖڈیو کَوٕچ سۭتۍ حظ ہَتھ حظ سَر یہِ گژھِ ٹوٹلی سۭتۍ حظ سَر بِلکُل حظ یہِ گژھِ جوٗتی بیٚیہِ پاوچر چھُ خٲلی 3000 رۄپیہِ ویٖڈیو کٔرِو مگر اگر حظ مارکیٹ جوٗتی اَنہِ گژھِ 1000 کَم پَنٕنِس جوٗتی حظ کِہیٖنۍ وٕچھ حظ یہِ چھُ سوٗٹٕے حظ 3000 بِلکُل حظ اچھا کیمہِ خوابَس منٛز حظ سُپیشل آیٹم زری ؤرٕک کٔرِتھ حظ سَر زری ؤرٕک چھِ کٔرِتھ حظ تَلہٕ حظ دُپَٹا ہاوُکھ ہَتھ حظ یہِ حظ گوٚژھ شِلوار یہِ حظ گوٚژھ دُپَٹا بِلکُل حظ یہِ چھِ کیمہِ خوابسٕے منٛز اہن حظ سَر وٕچھو حظ آیٹَم کیٛاہ چھُ اَتھ حظ سَر وَلہٕ حظ یَتھ کیٛاہ قۭمَتھ چھُ أتی آرجِنَل قۭمَتھ حظ چھِ یَتھ تہِ 5000 پٮ۪ٹھ 6000 بِلکُل یَتھ چھِ ہینٛڈ ؤرٕک حظ نالَس بِلکُل وَن حظ قۭمَتھ وَنُکھ آرجِنَل قۭمَتھ 5000 پٮ۪ٹھ 6000 سون ویٖڈیو لایک شِیر کَرُن صرف 3000 یہِ تہِ حظ ترٛینٕے ساس اہن حظ سَر یور تُلِو کٔرِو وِزِٹ حظ ہیا فیبرِکَس پٮ۪ٹھ وٕچھو آیٹَم کیٛاہ چھُ اَتھ حظ سَر کَنٹراسٹ شِلوار حظ کَنٹراسٹ چھِ دُپَٹا حظ سَر بِلکُل تَلہٕ حظ دُپَٹا ہٲیِو اَتھ حظ دُپَٹا وٕچھو سِپی ؤرٕک وٕچھو حظ چیٖز کیٛاہ چھُ تَلہٕ حظ قۭمَتھ وَنُکھ اَتہِ آرجِنَل قۭمَتھ یَتھ تہِ 5000 پٮ۪ٹھ 6000 سون ویٖڈیو 3000 رۄپیہِ لٲزمی لایک شِیر حظ یَتھ منٛز تہِ چھِ حظ کَلٲرٕس کَلَر آسان ایویلیبٕل حظ سٹاک تہِ آسہِ ایویلیبٕل کَلَر حظ لیوینڈَر کَلَر حظ فیورِٹ میانٮ۪ن بیٚنٮ۪ن ہُنٛد کَلَر حظ آرجِنَل قۭمَتھ حظ 5000 حظ 6000 سون ویٖڈیو لایک شِیر کَرُن صرف 3000 رۄپیہِ خٲلی 3000 رۄپیہِ کَلَر سٹاک چھُ بھرپوٗر وَن حظ بیٚیہِ کیٛاہ چھُ وٕچھو کیٛاہ چھِ سُپیشَل آیٹَم اَتھ چھِ کَنٹراسٹ کَمپیوٗٹَر ڈِزاین چھُ فور سایڈِڈ کَٹ ؤرٕک کٔرِتھ حظ قۭمَتھ کیٛاہ گژھِ آرجِنَل قۭمَتھ حظ یَتھ تہِ 5000 پٮ۪ٹھ 5500 سون ویٖڈیو لایک شِیر کَرُن صرف 500 خٲلی 500 اہن حظ سَر یَتھ منٛز تہِ چھِ سٹاک سٹاک حظ چھِ بھرپوٗر بِلکُل چیٖز کیٛاہ چھُ تَلہٕ حظ یَتھ وَن قۭمَتھ کیٛاہ پیٚیہِ یِمَن آرجِنَل قۭمَتھ حظ چھِ 5000 پٮ۪ٹھ 6000 سون ویٖڈیو لایک شِیر کَرُن صرف 3000 رۄپیہِ خٲلی 3000 رۄپیہِ آیٹَم کٔرِو چَک حظ وٕچھو چیٖز کیٛاہ چھِ لاینِنٛگ چھِ لَگٲیِتھ حظ قۭمَتھ چھُو خٲلی 500 رۄپیہِ ویٖڈیو کٔرِو شِیر بیٚیہِ کٔرِو وِزِٹ یور آیٹَم کٔرِو چَک تَمہِ پَتہٕ نِیِو بِلکُل حظ ہَتھ حظ سَر
وچھو حظ آیٹم یتھ پیور دُپٹہ حظ سۭتۍ دُپٹہ حظ پیور دُپٹہ یہِ زیادٕ چھِ لایک حظ گژھان سر اتھ کیاہ قۭمتھ چھِ آرجنل قۭمتھ حظ چھِ 3,000 پٮ۪ٹھ 3,500 سون ویٖڈیو لایک شِیر کرو صرف 1,500 خٲلی 1,500 رۄپیہِ یتھ منٛز تہِ چھِ سٹاک اسہِ وِتھ پٔرل حظ دُپٹہ ہمو بہٕ کھوٗلِتھ حظ وٕچھو دُپٹہ کیاہ چھُ پیورس منٛز فُل حظ ایمبراڈری دُپٹہ حظ کنٹراسٹ پٮ۪ٹھ دُپٹہ آرجنل قۭمتھ 3,000 پٮ۪ٹھ 3,500 سون ویٖڈیو لایک شِیر کرُن صرف 2,000 رۄپیہِ خٲلی 2,000 رۄپیہِ حظ آیٹم وٕچھو کیاہ چھُ وٕچھو حظ چیٖز پٔرل چھِ اتھ منٛز سٹاک حظ بھرپوٗر ایویلیبل یتھ منٛز چھِ حظ بہٕ وَنُک اکہِ لَٹہِ بیٚیہِ آرجنل قۭمتھ حظ 3,000 پٮ۪ٹھ 3,500 سون ویٖڈیو لایک شِیر کرُن حظ گژھِ چیک وٕچھو حظ گژھِ چیک حظ یُس حظ ویٖڈیو لایک شِیر کرِ یُس پیج کرِ فالو تٔمسٕے پیٚیہِ دۄن ساسن قۭمتھ چھِ یتھ 6,000 رۄپیہِ حظ سون ویٖڈیو لایک شِیر کرُن صرف 3,000 خٲلی 3,000 رۄپیَن آیٹم کٔرِو چیک حظ یہِ چھِ کَنٹراسٹس منٛز دُپٹہ حظ مِرر ؤرٕک چھِ کٔرِتھ حظ یَتھ چھِ سوٗٹس حظ فُل ایمبراڈری کٔرِتھ یورٕ چھِ لاینِنٛگ تہِ حظ اٹیچ 3,000 رۄپیہِ وٕچھ حظ قۭمتھ چھِ خٲلی 3,000 رۄپیہِ ویٖڈیو چھُ مگر اَمہِ خٲطرٕ لٲزمی شِیر کرُن بِلکُل اَتھ منٛز کۭتیاہ کَلٲرٕس چھِ اَتھ منٛز یہِ حظ گوٚو اَتھ بیاکھ ڈِزاین یہِ تہِ حظ چھُ فُل سوزنی ؤرٕک حظ فُل سوزنی ؤرٕک قۭمتھ چھِ 5,600 to 7,000 حظ بِلکُل سون ویٖڈیو لایک شِیر کرُن صرف 3,500 خٲلی 3,500 رۄپیہِ ویٖڈیو کٔرِو لٲزمی لایک شِیر پیج کٔرِو فالو حظ وٕچھو لاینِنٛگ چھِ اٹیچ حظ بِلکُل سوٗٹ چھُ زَبردست حظ کَلَر چھِ اَتھ ایویلیبٕل حظ سٹاک مہراج بھاے یہِ حظ گوٚو برٛینٛڈ آیکاوُک برٛینٛڈ بِلکُل کیٹلاگ ہاو حظ کَس ویوٲرسَن چیٖز کیاہ چھُ ایمبراڈری کٔرِتھ چھِ دُپٹہ حظ زٔری ؤرکَس منٛز وٕچھو حظ آیٹم یہِ چھِ سپیشلی حظ 7 ڈیز آیٹم آرجنل قۭمتھ حظ چھِ 3,500 پٮ۪ٹھ 5,000 سون ویٖڈیو لایک شِیر کرو صرف 500 خٲلی 500 رۄپیہِ ویٖڈیو کٔرِو مگر لٲزمی لایک شِیر بیٚیہِ کٔرِو پیج حظ فالو اَتھ منٛز تہِ چھِ کَلَر سٹاک وَنکھ بہٕ قۭمَتھ یِمو وٕچھ ویٖڈیو اینڈَس تامَتھ ویٖڈیو کوٚرُکھ شِیر تہِ آرجنل قۭمَتھ چھِ اَتھ 5,000 to 6,000 حظ سون ویٖڈیو لایک شِیر کرُن ہایا ٹیکسٹایل پیج فالو کرُن اونلی 3,000 خٲلی حظ 3,000 اونلی 3,000 یہِ حظ چھِ پیپر مٲشی کٲم حظ چھِ سپیشلی دُپٹہ تَلہٕ حظ قۭمَتھ وَنو آرجنل قۭمَتھ حظ 2,000 پٮ۪ٹھ 3,500 سون ویٖڈیو لایک شِیر کرُن صرف 1,000 خٲلی حظ 1,000 رۄپیہِ اَہن حظ ڈِزاین حظ آسان الگ الگ قۭمَتھ چھُ خٲلی 1,000 ویٖڈیو کٔرِو لٲزمی لایک شِیر حظ سٹاک چھُ بھرپوٗر ڈِزاین خٲطرٕ چھِ جلدی حظ کینٛہہ آیٹم آسان لِمِٹِڈ تِمو خٲطرٕ چھُ جلدی یُن تَلہٕ حظ قۭمَتھ وَنو آرجنل قۭمَتھ 2,500 سون ویٖڈیو لایک شِیر کرُن صرف 1,000 خٲلی 1,000 رۄپیہِ یِم چھِ سپیشل کٲشِر مۄختہٕ حظ بٹل کٔرِتھ آرجنل بٹل آرجن بٹل قۭمَتھ کیاہ گژھِ آرجنل قۭمَتھ چھِ 500 پٮ۪ٹھ 3,000 ویٖڈیو لایک شِیر کرُن صرف 3,300 خٲلی حظ 3,300 اہن حظ سر کیاہ گژھِ آرجنل قۭمَتھ حظ 500 پٮ۪ٹھ 3,000 سون ویٖڈیو لایک شِیر کرُن صرف 3,300 خٲلی حظ 3,300 اونلی 3,300 ترٛووَن شیٚتَن منٛز ویٖڈیو کٔرِو لایک شِیر پیج کٔرِو حظ فالو فالو حظ تیٚلہِ چھُ مَزٕ حظ ضروٗری وٕچھو حظ چیٖز کیاہ خٲلی 3,300 رۄپیہِ ویٖڈیو کٔرِو لٲزمی لایک شِیر حظ یہِ حظ گوٚو آری ؤرٕک مینوَل ؤرٕک حظ آرجنل مینوَل ؤرٕک کٔرِتھ بِلکُل حظ قۭمَتھ کیاہ گژھِ قۭمَتھ حظ چھِ 2,000 پٮ۪ٹھ 3,500 حظ گژھان سون ویٖڈیو لایک شِیر کرُن صرف 1,000 خٲلی حظ 1,000 رۄپیہِ اہن حظ سر دُپٹہ ہاو اَتھ حظ وٕچھ حظ دُپٹہ اگر اَنان حظ دُپٹہ گژھِ 1,000 حظ یہِ چھُ فُل سوٗٹ مِلان تۄہہِ 1,000 اگر ویٖڈیو کٔرِو لٲزمی لایک شِیر حظ وٕچھ حظ یہِ چھِ سپیشل حظ کٲنی شال حظ یہِ تہِ چھُ فُل 1,000 پٮ۪ٹھ 1,500 سون ویٖڈیو لایک شِیر کرُن صرف 500 رۄپیہِ خٲلی 500 رۄپیہِ ییٚمی کَلر ہاو حظ ییٚمہِ کَلر چھِ بھرپوٗر ایویلیبٕل حظ ہَتھ کَلر چھِ بھرپوٗر حظ قۭمَتھ چھُ خٲلی 500 رۄپیہِ سون ویٖڈیو لایک شِیر کرُن صرف 1,000 رۄپیہِ خٲلی 1,000 رۄپیہِ ویٖڈیو شال حظ کِنہٕ اہن حظ سر بیٚنٮ۪ن ہُنٛد بٕلیک کَلر فیورِٹ کَلر حظ یَتھ ڈِمانٛڈ حظ آرجِنَل قۭمَتھ حظ 3,500 پٮ۪ٹھ 4,000 سون ویٖڈیو لایک شِیر کرُن صرف 1,500 خٲلی 1,500 خٲلی 1,500 رۄپیہِ ویٖڈیو کٔرِو لٲزمی لایک شِیر حظ ہَتھ حظ سر وٕچھو حظ آیٹم کیاہ چھُ قۭمَتھ چھُ خٲلی 1,500 قۭمَتھ حظ 500 پٮ۪ٹھ 3,000 ریٹ روزِ سی حظ 1,500 خٲلی 1,500 اہن حظ یَتھ منٛز کوتاہ سٹاک چھُ اَسہِ سٹاک حظ چھُ بھرپوٗر ایویلیبٕل بھرپوٗر حظ قۭمَتھ چھُ خٲلی 1,500 آسنَس حظ گیرَنٹی آرجِنَل قۭمَتھ حظ 3,500 پٮ۪ٹھ 5,000 سون ویٖڈیو لایک شِیر کرُن صرف 2,200 خٲلی حظ 2,200 رۄپیہِ اہن حظ سر خٲلی 2,200 رۄپیہِ ویٖڈیو چھُ کرُن لٲزمی حظ لایک شِیر بیٚیہِ پیج حظ فالو کرُن اَتھ منٛز کَلَر یَتھ کیٛاہ حظ قۭمَتھ گژھِ آرجِنَل قۭمَتھ حظ 3,500 پٮ۪ٹھ 5,000 سون ویٖڈیو لایک شِیر کرُن سپیشلی ہایا ٹیکسٹایل پیج فالو کرُن میانٮ۪ن بیٚنٮ۪ن ہٕنٛز کٔر صرف 2,200 خٲلی 2,200 رۄپیہِ ویٖڈیو کٔرِو حظ ٲس یَتھ یِمو اَننو یہِ یَتھ کیٛاہ قۭمَتھ آرجِنَل قۭمَتھ حظ 3,500 پٮ۪ٹھ 5,000 سون ویٖڈیو لایک شِیر کرُن صرف 2,200 خٲلی 2,200 رۄپیہِ روزِ تُشاہَس منٛز حظ 4-sided ؤرٕک حظ آرجِنَل قۭمَتھ حظ 3,500 پٮ۪ٹھ 5,000 سون ویٖڈیو لایک شِیر کرُن صرف 2,200 خٲلی 2,200 رۄپیہِ آیٹم کٔرِو چیک کالٹی کٔرِو چیک تَمہِ پَتہٕ کٔرِو وِزِٹ ہایا فیبرِکٕس بانڈی پورہ ییٚمہِ سیلہِ ہُنٛد تُلِو فٲیدٕ حظ اَتھ پٮ۪ٹھ یِہوٚے مٮ۪سیج تِم یِن یَتھ حظ تِم کَرن آیٹَم چیک حظ ییٚلہِ تِمَن مُنٲسِب ریٹ باسہِ تیٚلہِ تُلِن تیٚلہِ تُلِن حظ اَہن حظ باقٕے چھِ سٲنۍ تہِ یِہوٚے مٮ۪سیج حظ تُہۍ کٔرِو وِزِٹ یور حظ ہایا فیبرِکٕس یِم ڈیٖل چھِ اَسہِ بیٚنٮ۪ن خٲطرٕ حظ اَہن حظ سٕپیشَل بِلکُل حظ اَہن حظ سٕپیشَل ڈیٖل حظ بیٚنٮ۪ن خٲطرٕ یور کٔرِو وِزِٹ ہایا فیبرِکٕس بانڈی پورہ
یُس خادی مارکیٹس منٛز چھِ آیٹم کٔرِو یُن چیک کالٹی کٔرِو چیک تمہِ پتہٕ کٔرِو ریٹ چیک حظ ییٚلہِ تۄہہِ جینوَن باسہِ ییٚلہِ تۄہہِ ٹھیٖک کالٹی باسہِ تمہِ پتہٕ چھُ نیُن حظ باقٕے بٲیِس کٔرِو سپوٹ انشاء اللہ یہِ اَنہِ ییٚمہِ کھۄتہٕ اَصٕل ڈیٖل حظ چلو شُکریہ حظ